وَلہٕ اَنہِ بَتہٕ پھوٚلہ اَکھ جلدی، مےٚ گوٚو لیٹ، مےٚ چھُ ڈیوٗٹی گژھُن۔ وٕنۍ حظ لَگنَس 5 مِنَٹ، وٕنۍ حظ چھِ تیار گژھنَے۔ ہے بے شرمی، دَفا گژھِ، بے شک وَنان ییٚتہِ چھِ رَننَے۔ ژٕ کیٛاہ چھُکھ آسان دۄہَس کَران تیٚلہِ؟ ٹایمے ووت بَتُک۔ یہِ گٔے گۄڈٕ مے غلطی، تَمہِ دۄہ کوٚرُم ژےٚ سۭتۍ خاندَر۔ چون مول اوسُم گۄڈٕ بٔڑۍ بٔڑۍ خواب ہوا، بہٕ دِمَے یوٗتاہ دہیج، بہٕ دِمَے یوٗتاہ۔ پَتہٕ کیٛاہ دِتُو؟ کِہیٖنۍ نہٕ، بابا جی کَٹ پھُلُو۔ تُہۍ چھُو اُمَے فقیٖر چھُو تُہۍ، نہٕ اوٚنتھَم کِنہٕ نہٕ کینٛہہ۔ نیر جلدی، مٲلِس کَر فون، دَپَس مےٚ اَنناو گٲڑۍ اَکھ جلدی۔ اگر نَے تِم گٲڑۍ أنے تہٕ تیٚلہِ روزَکھ نہٕ ژٕ تہِ گَرِ کِہیٖنۍ، بہٕ کَڑٕ اَتھ کالہٕ کالَے تیٚلہِ دَفاع ییٚتہِ۔ ژٕ کیٛاہ حظ وَنان؟ ژےٚ حظ چھی پَے أسۍ کۭتیٛاہ غریٖب چھِ، تُہۍ تہِ حظ أنِو ژےٚ میٛٲنۍ مٲلۍ ییٖتیٛاہ چیٖز، بیٚیہِ حظ چھُکھ وَنان تٔمۍ اوٚن نہٕ کِہیٖنۍ۔ ہے فِکرِ نی دَم کَرِ، ژےٚ چھنَے پَے بہٕ کُس چھُس، بہٕ مارَتھ ییٚتی، ژھۄپہٕ کَر، نیر مٲلِس وَن جلدی مےٚ اَن گٲڑۍ، بہٕ ترٛاوَتھ نہٕ نَتہٕ یَلہٕ کِہیٖنۍ۔ کیٛاہ اوٚنوُ تۄہہِ؟ کِہیٖنۍ اوٚنوُن۔ تُہۍ حظ چھُو ہمیشہٕ ناشُکُر کَران۔ مَر ژٕے، بہٕ درٛاسَے ڈیوٗٹی، بیٚہہ ژٕے ییٚتہِ۔ ہے خۄدایو، وۄنۍ کیٛاہ کَرٕ بہٕ، ییٚتہِ چھِ آسان ڈیلی یِمَے سِتَم وٕچھِنۍ۔ چلو فِلحال چھَلہٕ بہٕ وۄنۍ پَلو، وۄنۍ کیٛاہ کَرو بیٚیہِ؟ ہے فقیٖرَن ہٕنٛزی، ژےٚ کیٛاہ ترٛٲیمٕتۍ میٛانہِ واشِنٛگ مِشیٖن منٛز پَلو؟ ژےٚ ووٚن مےٚ نَے اَتھ منٛز ٲسۍزَن ترٛاوان۔ نیر مٲلِس ؤنۍ زِ مےٚ اَن واشِنٛگ مِشیٖن تہٕ تٔتھی منٛز ٲسۍ زِ پَلو ترٛاوان۔ یہِ چھِ میٛانہِ منٛز خانٛدارَن، یَنہٕ اَتھ لاگَکھ بہٕ ترٛاوَے اَتھٕ پَتھَر۔ نیر چھَلہٕ اَتھٕ سۭتۍ پَلو۔ مٔمی، مگر آز حظ چھِ چِلَے کَلان، یورٕ حظ چھِ تُرُن آب، اَتھ مِشیٖن کیٛاہ حظ گژھِ تٕہٕنٛدِ؟ وۄنۍ کِہیٖنۍ حظ گژھِ نہٕ اَتھ، یِمَن حظ کَڑٕ بہٕ اَکُے چھوٚکھ حظ۔ ہے دَم کَر، بہٕ مارَتھ ییٚتی۔ ژٕ چھَکھ بیٚیہِ وادَس واد کَران، شرمٕے چھے نہٕ کانٛہہ ہَش ماجہِ سۭتۍ کِتھ کٔنۍ چھِ آسان کَتھ کَرٕنۍ۔ مٔمی، مےٚ کُس حظ غلطی گٔے؟ وۄنۍ سیوٚدُے حظ ووٚنمَے بہٕ ترٛاو اَتھ منٛز پَلو۔ چلو اگر حظ مےٚ کانٛہہ غلطی گٔے، بہٕ حظ چھَسَے معٲفی منٛگان۔ مٲلِس ؤنۍ زِ پنٛنِس مےٚ اَن واشِنٛگ مِشیٖن۔ گۄڈٮ۪تھ کیٛاہ أنی سُہ؟ سُہ چھی فقیٖر، تُہۍ چھُو بٔڑۍ فقیٖر گَرِ، تُہۍ کیٛاہ أنِو؟ مٔمی، غریٖبی نہٕ حظ چھِنہٕ آسان روزَن واجی، سُہ حظ گژھِ ختم۔ بیٚیہِ کیٛاہ چھَم ٹٲرۍ ہٮ۪وان، تُہۍ چھُو فقیٖر۔ یار مٲلِس وَن مےٚ اَن واشِنٛگ مِشیٖن۔ بیٚیہِ چھُنا میون نیٚچوٗ وَنان گٲڑۍ أنۍ زِ، تٔمِس اَن جلدی گٲڑۍ، نَتہٕ ژھٕنناوَتھ بہٕ گَرے کٔڑِتھ۔ تٔمِس وَن زٔمیٖن تہِ اگر کٕنُن پیٚیہِ نا، گٲڑۍ أنِو میٛٲنِس نیٚچوِس، نَتہٕ چھِنہٕ ژےٚ پَے بہٕ کیٛاہ کَرَے۔ اوٚو حظ ؤرکَر ڈیوٗٹی پٮ۪ٹھ، تُہۍ چیٚیِو حظ گۄڈٕ چاے۔ ہوے ترٛٹھ چاے نہٕ یَتھ چایہِ پیٚنۍ، نہ چھِ یَتھ نوٗن ترٛوومُت، نہ چھِ کینٛہہ، دَفا گژھ ییٚتہِ۔ اَتھ کیٛازِ چھُنہٕ نوٗن ترٛوومُت کُنہِ؟ تھوڑا بہت نوٗن حظ ٲسٕس کَم گوٚمُت، اَتھ منٛز کَتھ چھِ وۄنۍ لَڑٲے کَرٕنۍ؟ ہے زَبان سَمبٲلِتھ کَر کَتھ، ژےٚ چھِنا پَے ژٕ کَتھ سۭتۍ چھَکھ کَتھ کَران؟ اَتھ کَتہِ چھی نوٗن ترٛوومُت ژےٚ چایہِ؟ اَتھ گوٚمُت حظ ٲسٕس وۄنۍ نوٗن کَم، اَتھ منٛز کَتھ حظ چھِ وۄنۍ لَڑٲے کَرٕنۍ؟ ژٕ چھَکھ زیادٕ وادَس واد کَران آز، ٹھٲر، ژےٚ تارَے بہٕ فِکرِ وۄنۍ۔ خۄدایا، بہٕ کَتھ ظُلمَس لٔجِس۔ وٕنۍ پے ژےٚ اَکُے تھپیر، ہَتھ رَٹ بیٛاکھ۔ خۄدایا، کُس ظُلم چھُم ییٚتہِ؟ ہے فقیٖرَن ہٕنٛزی، کُسٕے ظُلم چھی ژےٚ ییٚتہِ؟ یوکُن بوٗزِ، اگر نہٕ مےٚ نٔیِس رٮ۪تَس منٛز وٲژٕے نَے گٲڑۍ، ژٕ زٲنۍزِ ژٕ ترٛاوَتھ نہٕ بہٕ یَلہٕ کِہیٖنۍ، ژٕ ژھٕنَتھ بہٕ سیوٚدُے مٲرتھٕے۔ وا وَلَے، کوٚرتھٕے سیُن تیار؟ نہ حظ مٔمی، وٕنۍ حظ لَگنَس 10-15 مِنَٹ۔ ہے رٔنۍ جلدی، لیٹَے گوٚو، کٔژ بَجے؟ اَمہِ پَتہٕ حظ چھی بانہٕ تہِ چھَلٕنۍ، ڈُیِتھ چھی ترٛاوُن، پَلو چھی چھَلٕنۍ، ژےٚ چھی یِوان واریاہ کامہِ کَرنہِ، کَر جلدی۔ مٔمی، وٕنۍ حظ بَجے 7، وٕنۍ حظ چھِ ٹایم بَتہٕ کھٮ۪نَس۔ ہے نظرٕ جُکٲیِتھ ٲسۍ کَتھ کَران مےٚ سۭتۍ، ژےٚ چھَنَے پَے بہٕ کُس چھَس۔ ہے ژےٚ کوٚتٕے کال گٔے حالَس منٛز، یہِ کیٛازِ وۄنۍ صاف کَرنَے؟ ژےٚ چھَنَے بیٚیہِ کانٛہہ کٲما کارا کَرٕنۍ؟ کَری جلدی صاف۔ مٔمی، مےٚ حظ گٔے وٕنۍ 2 مِنَٹ یور ژامتِس، ہے کَران حظ چھَس صاف، بہٕ حظ کَرٕ باقٕے کامہِ تہِ پانَے۔ ہے بے شرمی، ژےٚ گٔے 15 مِنَٹ ژامتِس یور، کَرِ جلدی یہِ صاف، نَتَے ترٛاوَتھ نہٕ بَلہٕ، اَمہِ پَتہٕ حظ چھے واریاہ کامہِ کَرنہِ، وٕنۍ پیٚیہِ اَکُے تھپیر۔ مٔمی جی، مےٚ کیٛاہ حظ کوٚر، ژےٚ لوٚو یَتھ پٮ۪ٹھ تھپیر۔ ہے فقیٖرَن ہٕنٛزی، بیٚیہِ چھَکھ یہِ وَنان مےٚ کیٛاہ کوٚر، ہَتھ رَٹ بیٛاکھ تھپیر۔ خۄدایا، ہے لاگہِ ٹُنٛگ بنٛد کَرُن، بٕے مارَتھ نَتہٕ ییٚتی، کَرِ جلدی صاف، وَلَے بہٕ نیرَے نٮ۪بَر، ییٚتہِ ژےٚ گژھی آسُن صاف کوٚرمُت، نَتَے ترٛاوَتھ نہٕ بہٕ یَلہٕ کِہیٖنۍ۔ خۄدایا، مےٚ کُس گُناہ چھُ کوٚرمُت، مےٚ چھِ ییٚتہِ سَتاوان، اَکہِ سایڈٕ چھُم خانٛدار سَتاوان، بیٚکہِ سایڈٕ چھَم یہِ ہَش سَتاوان ہنٛگہٕ منٛگَے، نہٕ کٔرٕم کانٛہہ غلطی نہٕ کینٛہہ، یِم چھِم کَران ڈیلی ڈِمانٛڈ، خانٛدار چھُم وَنان مٲلِس وَن مےٚ اَن گٲڑۍ، سُہ بِچور کَتہِ اَنہِ، سُہ چھِ بِچور غریٖب۔
خدایا وۄنۍ کَر ژٕے رحم، یِم چھِ مےٚ واریاہ ستاوان ییٚتہِ، یِم چھِ ظٲلِم. ہے یوکُن بٲز، آز ہے چھِ 23 ڈیٹ، صُبحس چھِ رٮ۪تُک پٔتِم دۄہ، کٲلکٮ۪تھ گژھِ مےٚ فٔسٹَس پٮ۪ٹھ گٲڑۍ آسٕنۍ، اگر نہٕ مٲلۍ أنۍ نہ گٲڑۍ ژٕ ژھٕنَتھ بہٕ سیوٚدُے مٲرِتھ، آ تَمہِ وِزِ ترٛاوَتھ نہٕ بہٕ یَلہٕ کِہیٖنۍ. ہے سُہ کَتٮ۪س اَنہِ گٲڑۍ، سُہ حظ چھِ واریاہ زیادٕ غریٖب. ہے کَرِ بَکواس بنٛد، اگر نہٕ کٲلکٮ۪تھ وٲژٕے نہ مےٚ گٲڑۍ فٔسٹَس پٮ۪ٹھ بہٕ ترٛاوَتھ نہٕ یَلہٕ کِہیٖنۍ. آز کیٛاہ ڈیٹ چھِ؟ مےٚ کَتٮ۪س گٔیے پَے آز کیٛاہ ڈیٹ چھِ، بہٕ حظ چھَس آسان دۄہ راتھ کٲم کَران، مےٚ نہ حظ چھَنہٕ پَیی لَگان ڈیٹ کُس چھُ آز. مےٚ کیٛاہ حظ کوٚر، ژےٚ کیٛازِ حظ لویتھ مےٚ تھپیر؟ آز گوٚو فٔسٹ، تہٕ میٛٲنۍ گٲڑۍ کَتہِ؟ کِژھ حظ گٲڑۍ، أسۍ حظ چھِ غریٖب واریاہ، میون مول کَتہِ ہیٚکی ژےٚ خٲطرٕ گٲڑۍ أنِتھ؟ ہے بَکواس کَرِ بنٛد، ژٕ کیٛاہ بَکواس کَران، جلدی اَن مےٚ گٲڑۍ نَتہٕ ترٛاوَتھ نہٕ بہٕ یَلہٕ کِہیٖنۍ. نیر کَر فِلحال کِچنَس منٛز کٲم، شامَس تام گژھی مےٚ گٲڑۍ واتٕنۍ گَرٕ. مےٚ پٮ۪ٹھ مہٕ حظ کٔرِو یوٗتاہ ظُلُم، خۄداے حظ چھُو وٕچھان سورُے، پَتہٕ حظ یِیِو عذاب. مےٚ کیٛاہ حظ کوٚرمو تۄہہِ ماجہِ پٔتھرَن، تُہۍ حظ چھِ مےٚ ڈیلی ستاوان، موج تہِ چھَم ستاوان چٲنۍ، تُہۍ تہِ چھُو ستاوان واریاہ، مےٚ کُس حظ گۄناہ چھُ کوٚرمُت؟ خۄداے حظ کھوٗژِو حظ، تۄہہِ چھُنہٕ حظ پَے خۄدا صٲبٕنۍ پَکڑ حظ چھِ بٔڑ. ہے ژےٚ لٔجِکھ وۄنۍ زیادٕ بَکواس کَرنہِ، ژٕ وَن مےٚ نَے دَم کَر، ژےٚ چھُنَے پَے خانٛدارَس سۭتۍ کِتھ کٔنۍ چھِ کَتھ کَران. گوٚبرٕ مےٚ نَے کیو دٔلیٖل، أنے أمۍ گٲڑۍ أمۍ سٕنٛدۍ مٲلۍ؟ نانۍ مٔمی کَتہِ أنِن، آز پَگاہ آسہِ سُہ کَران. گوٚبرا تِم دۄہ گٔے اَسہِ بٔڑ غلطی، اَسہِ کوٚرُے ژےٚ اَتہِ خانٛدَر یِمَن فٔقیٖرَن منٛز. اَدٕ کیٛاہ مٔمی، تۄہہِ پھسروُس بہٕ کَپٲٹھۍ، مےٚ چھَنہٕ أمِس سۭتۍ اَکھ رَژھ اِنٹرٛسٹ، وۄنۍ کیٛاہ کَرٕ بہٕ زَن کَرٕ ہا بَدَل خانٛدَر، یہِ گٔے یِم بٔلۍ نٲلۍ کَپٲٹھۍ. گوٚبرا ما ہےٚ ژٕ ٹٮ۪نشَن، ویسے یہِ نہ لَگہِ نہٕ سانہِ کُنے کامہِ نۄش، یا ژھٕنہون أسۍ مٲرتھٕے ییٚکیٛاہ وٕنۍ، پَتہ کَرَے بہٕ ژےٚ بَدَل خانٛدَر. ٹھیٖک حظ چھِ مٔمی، مےٚ تہِ باسان تی، یہِ ژھٕنہون مٲرِتھ، ییٚکیٛاہ یِنَے وٕنۍ سٲنِس کَمرَس منٛز، ییٚکیٛاہ مارُن ییٚتی. اَدٕ ٹھیٖک حظ چھُ گوٚبرا، یا ژھٕنہون ییٚتی مٲرِتھ، یِن اور یہِ. وَلہٕ حظ مٔمی کھیٚیِو حظ بَتہٕ، بَتہٕ حظ گوٚو تیار. ٹھیٖک حظ چھِ بَتَے کھیٚمو، روزِ اَکھ مِنَٹ ژٕ ییٚتی. ہُے مےٚ ترٛٲیِو حظ یَلہٕ، مےٚ کیٛاہ حظ کوٚرمو، ہے خۄداے سٕنٛدۍ پاس، مہراز ہے خۄدایا مےٚ بَچے تو کانٛہہ، ہے مےٚ کیٛاہ کوٚرمو تۄہہِ، مےٚ کیٛازِ چھُ لایا، ہے خۄدایا بَچے تو مہرازا، مہرازا مےٚ بَچٲیِو، مہراز خۄدایا بہٕ مہراز مےٚ بَچٲیِو. گوٚبرٕ مےٚ نے یامَے، مگر أسۍ کَتہِ تھاوو لاش ژوٗرِ، وۄنۍ کیٛاہ کَرو، وۄنۍ وَنہٕ نا اَسہِ سٲری تۄہہِ مارو نۄش، اَتھ کیٛاہ کَرو وۄنۍ لاش، وۄنۍ کیٛاہ وَنو، وۄنۍ کیٛاہ اِلزام دِموس؟ مٔمی ژٕ مہ ہےٚ ٹٮ۪نشَن، أسۍ ہے وَنو سارنٕے یِمَے پانَے، دَپوکھ أمِس گوٚو ہاٹ اَٹیک. ٹھیٖک چھے، أمۍ سٕنٛدٮ۪ن رِشتہٕ دارَن تہِ کَرو فون، أمۍ سٕنٛدٮ۪ن مالنِکٮ۪ن تہِ کَرو فون، تَمامَن وَنو یِمَے ہاٹ اَٹیک سۭتۍ، أمِس گوٚو اچانکٕے ہاٹ اَٹیک تہٕ یہِ پے ؤسۍ، یہِ ہَسا مَے. ٹھیٖک چھے مٔمی؟ ٹھیٖک حظ چھِ گوٚبرا، ژےٚ چھی اَصٕل آیڈیا، یہِ وَنو سارنٕے أمۍ سٕنٛدٮ۪ن مالنِکٮ۪ن تہِ وَنو أمِس گوٚو ہاٹ اَٹیک، چلو کَر ژٕ أمۍ سٕنٛدٮ۪ن مالنِکٮ۪ن تیٚلہِ فون، دَپُکھ أمِس گوٚو ہاٹ اَٹیک ؤلِو یوٗرۍ. ٹھیٖک چھا گوٚبرٕ میانیا، أتی ہا بَچو أسۍ تہِ، کٲنٛسے نہ گژھِ نہٕ اَسہِ پٮ۪ٹھ شک، تۄہہِ مٲرون یہِ پانَے. ٹھیٖک حظ چھِ مٔمی، تی کَرو تیٚلہِ، اَکہِ بَجہِ کَرٕ تِمَن فون.